السلام علیکم دوستو، امید چھِ سٲری بٲے برادری آسہِ ٹھیٖک۔ یتھ ویڈیوس منٛز چھِ أسۍ کتھ کرن وٲلۍ، چوٗنٛکہِ تۄہہِ آسیو پتہ طالب حسین، یُس زن ڈسٹرکٹ کۄپوٲرِس منٛز اوس روزان۔ ڈسٹرکٹ کۄپوٲرِس منٛز چھِ اکھ جاے یتھ زن ناو چھُ آوورہ۔ دوستو، یہِ اوس تتہِ روزان، مگر 7-8 دۄہ برونٛٹھ آیہِ یہِ اپڈیٹ کہِ یہِ چھُ گوٚمُت مِسِنگ۔ پتہٕ ٲس نہٕ أمۍ سٕنٛدِس بارس منٛز کانٛہہ انفارمیشنٕے۔ یعنی أمۍ سٕنٛدۍ گرِکۍ چھِ ونان کہِ یہِ اوس درٛامُت درسگاہ، یعنی یِمن چھِ درسگاہ تھوڑا دوٗر گرٕ نِش، یعنی یِم چھِ بازرس نِش روزان۔ یُتھُے پتہٕ درسگاہ والٮ۪ن چھُٹی ٲس گٔمٕژ، یہِ اوس نہٕ گرٕ آمُت واپس کِہیٖنۍ۔ چوٗنٛکہِ تۄہہِ آسیو پتہ، پرٛٮ۪تھ کُنہِ جایہِ چھِ أمِس وٕنکیٚنس تہِ گاران، یعنی پُلیٖس، آرمی، یِم ٲسۍ سٲری جنگلو مٔنٛزۍ گاران۔ اڑٮ۪ن ہُنٛد ونُن چھُ یہِ کہِ یہِ ما کھیوٚو کٲنٛسہِ جانورن۔ مگر دوستو، یِم چھِ بازرس منٛز روزان، یعنی یہِ اوس گوٚمُت مدرس، بازرسٕے منٛز چھِ یِمن مدرس، تہٕ جانور سُنٛد چھُنہٕ کانٛہہ خطرے۔ یعنی یہِ چھُنہٕ سہل سہل پاسِبلٕے کہِ جانور کیٛاہ وسہِ سہل سہل بازرس منٛز۔ چوٗنٛکہِ تۄہہِ آسیو پتہ، یِم تہِ پُلٹِکل پارٹیٖز چھِ، suppose PC، national conference, BJP وغیرہ، تِمو چھُکھ تھوٚمُت ریوارڈ، یُس طالب حسین تٔمۍ سٕنٛدِس بارس منٛز یُس انفارمیشن دی، تٔمِس یِن دِنہٕ تقریباً 10-12 لچھ رۄپیہِ انعام۔ مگر فی الحال چھِنہٕ کانٛہہ انفارمیشن، یعنی طالب کوٚت چھُ گوٚمُت۔ أمۍ سٕنٛدۍ گرِکۍ چھِ واریاہ پریشان، أمۍ سٕنٛز موج چھِ برسان، تِم چھِ واریاہ پریشان۔ تُہۍ ہیٚکِو نہٕ سوٗنٛچتھٕے دوستو، پُلیٖس بیٚیہِ آرمی چھِ، تِم گٔے جنگلن منٛز، اپٲرۍ گورُکھ یہِ سٲرسٕے، مگر یہِ لوٚگ نہٕ اَتھِ۔ فی الحال چھِنہٕ اَتھ بارس منٛز کانٛہہ انفارمیشن، یعنی طالب صٲب کوٚت چھُ گوٚمُت۔ وٕنکیٚنس ٲسِو تُہۍ وٕچھان سوشل میڈیاہس پٮ۪ٹھ چھِ پرٛٮ۪تھ کُنہِ جایہِ یِہوٚے خبر کہِ طالب چھِنہٕ اَتھی لگان۔ ویڈیو بناونُک مقصد چھُ یِہوٚے، اگر یہِ کٲنٛسہِ بنٛد چھُ تھوٚمُت، سُہ ترٛٲیِن أمِس مہربٲنی کٔرِتھ یَلہٕ۔ أمۍ سٕنٛز کیٛاہ غلطی چھِ؟ یہِ چھِ واریاہ لۄکُٹ، تقریباً چھِ 8 وُہُر۔ باقی دوستو، اگر تۄہہِ آسیو اَتھ مُتعلِق کانٛہہ راے یا کانٛہہ انفارمیشن، تُہۍ ہیٚکِو کومنٹ سیکشنس منٛز ضروٗر ؤنِتھ۔ بیٚیہِ کٔرۍزیو بٲے سٕنٛز چینل سبسکرایب۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔